وقت ما آسہِ جناب حسین آسہِ علی اکبر سنان۔ علی اکبر چھُنہ نیران وٕنکیٚنس۔ دَپان ییٚلہِ علی اکبر درٛاو، سکھا کوٚرُن نیرنُک۔ جناب زینبن دیُتُس صدا۔ دوٚپنس، یا پوترا، أسۍ چھِ ژےٚ وٕچھِتھ زیارت کران۔ کوٚت چھُے گژھُن؟ عرض کران، پۄپھ دِ، مےٚ روٗد نہ وۄنۍ بب کُنُے۔ ییٚلہِ درٛاو، پوترٕ موج بیٖبی شۄربان آیہِ، دوٚپنَس، ہے پوترا، مےٚ مالِنہِ گژھِ کٲشُر تاوَن۔ گاسہٕ ییٚلہِ اَکہِ اَکہِ۔ نا پوترٕ دٲدِس دِمو تسلی امام حسینس۔ گاسہٕ ییٚلہِ اَکہِ اَکہِ۔ تیٚلہِ تُلِو جوانو نیرِ۔ ییٚلہِ علی اکبر درٛاو نا، 72 دَب لٔگۍ امام حسین۔ ییٚلہِ اَکہِ اَکہِ۔ دَپان ییٚلہِ بٲے تہِ گبر گٔژھ نیران۔ وٲژ ییٚلہِ نوبت مرنس اکبرس شاہ۔ اکھ اکھ سٲری یہِ خیمس اندر آو رۄخصت۔ کوٚٹ گوٚو منٛڈِ نیل دیوان۔ یہِ سکرو ییٚلہِ کوٚرُن مارٕ۔ دَپان شور ووٚتھ خیمن منٛز۔ یِمو بیٖبو روٚٹ علی اکبر منٛز باغ۔ جناب سکیٖنہ چھَس دامانس تھپھ کٔرِتھ۔ ہے بایا، ژٕ کوٚت نیرکھ؟ اَسہِ کیٛاہ یی کِہیٖنۍ۔ جناب زینب چھِ زار زار وَنان۔ دَپان چھِس، مَتہٕ نیر۔ اَسہِ پیٚیہِ واو ژےٚ پَتہٕ۔ اوس سُہ، اوس سُہ نوجوان دِلاسہٕ دِوان سُہ نوجوان۔ پیٚیَس ژورِ طرفہٕ خوٗنخار کماندار، لٲیہَس نیزٕ تہٕ تیٖرو۔ دَپان ییٚلہِ علی اکبر سٕنٛدۍ نیزٕ آو نا جِگرَس، کیٛاہ صدا دیُت؟ صدا دیُتُن بابو جان فدا، کوٚرمَے جان۔ مےٚ باسان کانٛہہ پوٚتُر مول دِیہِ نہٕ پتہٕ۔ کیٛازِ امام حسینس گوٚو چشمن گاش۔ یہِ ؤنِو نا سٲری جِگرو، مےٚ تہِ۔ بابو، دیُتُن صدا بابو، کوٚرمَے جان۔ دَپان، روٗد نہٕ حالا اِمامَس، دیُتُن صدا، دِیِو۔ لیل کرامن یہِ، بیٚنہِ دٮ۪دِ از پھُٹُم کمبر، بیٚنہِ دٮ۪دِ از پھُٹُم۔ چھَم نہٕ یِوان وَتھا کَر کیٛاہ بہٕ کَرٕ؟ یہِ پوٚتُر دود چھُ سٮ۪ٹھاہ سخت دَرو۔ یہِ پوٚتُر دود چھُ سٮ۪ٹھاہ۔ آے بیٚنہِ دٮ۪دِ، چھَم نہٕ یِوان وَتھا۔ کَرٕ کیٛاہ؟ یا زینبا، کَرَکھ نا۔ بِہِو پتھر، پتھر بِہِو، پتھر بِہِو، پتھر بِہِو۔ عرض کوٚرُن، ہے بایا۔ بِہِو پتھر، پتھر بِہِو۔ بہٕ لگے پوتر زخمس، کیٛاہ گژھِ؟ دوٚپنس بیٚنہِ دٮ۪دِ، اَنتہٕ یا زینبا۔ کیٛازِ کوترٕ زخمن رووُس أچھن ہُنٛد گاش۔ وۄنۍ چھُ کوترٕ مٲرِتھ گژھ، مگر اَمہِ ساتہٕ چھُ حضرت عباس سٕنٛدِ مرگن کمر تہِ پھُٹرومُت۔ کِتھ پٲٹھۍ گژھِ؟ کِتھ پٲٹھۍ درٛاو؟ ییٚلہِ ذوالجناح اوٚنُس اَتہِ، کِتھ پٲٹھۍ درٛاو امام حسین علیہ؟ بہٕ وٕچھٕ کُس رَٹہِ نہٕ امام حسینَس کوترٕ۔ سٲری تھاوو سیٖنَس پٮ۪ٹھ اَتھٕ۔ کوترٕ داغہِ درٛاو۔ مالٮ۪ن کران، مالس کران پترو پترو۔